تقوی الٰہی چھُ انسان سُنٛد زیور۔ تقوی الٰہی زیب و تن کرنہٕ سۭتۍ چھُ پروردگار عالم سٕنٛدِ بارگاہہِ منٛز پگاہ انسان بری الذمہ گژھان تِمن سوالاتن یِمن عمل کرنٕچ ٲس ضروٗرت اسہِ۔ لہذا بہٕ چھُس تۄہہِ وصیحتن اور پانس تہِ کران نصیحت کہِ أسۍ کرو تقوی الٰہی اختیار۔ تقوی الٰہی چھُ سون بہتریٖن زیور یُس پروردگار عالمن انسان سٕنٛدِ خٲطرٕ پننِس نبی محترم سٕنٛدِ ذٔریعہٕ معین تہٕ مقرر کوٚر۔ دُنیا چھُ بے تقوی ہُنٛد شکار گوٚمُت، ییٚمہِ کہِ وجہ سۭتۍ امامتس تہِ چھِ یِوان وٕنکیٚنس مثلاً پریشٲنی کرنہٕ۔ امامت یُس دُنیاہُک بہتریٖن نظام چھُ، سۄ امامت ییٚمہِ کہِ نظام کہِ وجہ سۭتۍ سورُے کائنات کامیاب تہٕ کامران چھُ، سُہ نظام امامت تہِ چھُ وٕنکیٚنس تار تار یِوان کرنہٕ۔ وٕچھِو، کوتاہ چھُ امام محتاط روٗزِتھ یتھ دُنیاہس منٛز۔ کانٛہہ دُنیاہُک فرد ما ونہِ پگاہ کہِ امامس چھِ دِوان دعوت، مگر امام چھُنہٕ یِوان برونٛٹھ کُن کتھ باتھ کرنہٕ خٲطرٕ تیار کِہیٖنۍ۔ اکثر جوان چھِ گژھان شکار غلط فہمی ہٕنٛدۍ، شاید چھُ ایران کھوژان، امہِ وجہ سۭتۍ سُہ گفت و شنید یژھان کرُن۔ تِمن جوانن چھِ یہِ غلط فہمی۔ پر امامتس گوٚو نہٕ خوف۔ امام موسیٰ بن جعفر اوس قید با مشقتس منٛز۔ تتھ درمیان تہِ آو تِمن کینٛہہ وننہٕ۔ تِم ٲسۍ ونان واپس یِہوٚے کہِ امامت ونہِ نہٕ اپُز بیٲنی کِہیٖنۍ۔ یِہوٚے وجہ اوس امام موسیٰ بن جعفر آو بے دردی سان بغدادس منٛز شہید کرنہٕ۔ وٕنکیٚنس تہِ چھِ اکثر جوان گژھان تذبذبٕکۍ شکار۔ تِم چھِ ونان ایران یا رہبر معظم چھُ کران گفت و شنید، کیٛاہ ایران ما چھُ کھوژان؟ ایران چھُنہٕ کھوژان کِہیٖنۍ، نہ چھُ امام کھوژان، تِکیٛازِ امام چھُ ونان تٔمۍ سٕے یُس بے خوف آسہِ تمام دُنیہکیو خوفو نِشہِ، تمام دُنیہکیو ڈراونیو چیٖزو نِش یُس بے خوف چھُ آسان، سُہ چھُ آسان وقتُک امام۔ وۄنۍ وٕچھِو تۄہہِ، حال حالسٕے منٛز یُس دوٚیِم بیٹھک گٔیہِ جنیواہَس منٛز دۄن فریٖقن درمیان، امریکہس تہٕ ایرانس درمیان، یتھ منٛز ایرانٕکۍ مُدعا یِمے روٗدۍ ٲخرس پٮ۪ٹھ، ییٚلہِ کہِ زن فریٖقِ دوٚیِم امریکہ اوس یِہوٚے ونان کہِ تۄہہِ ہسا چھُو یُس یہِ ایٹمی پروگرام چھُ، یہِ چھُو تۄہہِ رُکاوُن، میزائل چھُ زیٖرو کرُن، میزائل پروگرام، اور یِمن ہُنٛد رینج چھُ کم کرُن۔ یِم آیہِ واریاہ کینٛہہ سوالات کرنہٕ۔ اتھ منٛز ووٚن ساروی کھۄتہٕ مطلبٕچ کتھ امام سٕنٛدِ زبٲنۍ آسہِ ؤنمٕژ وزیر خارجہ جناب عباس عراقچی صٲبن۔ تِمو فرموو یِہوٚے واپس، دوٚپنکھ، أسۍ چھِنہٕ آمٕتۍ کھوژنہٕ کہِ وجہ سۭتۍ، أسۍ چھِنہٕ ڈر گوٚمُت سوار کینٛہہ کہِ امہِ وجہ سۭتۍ چھِ أسۍ تۄہہِ نِش برونٛہہ کُن آمٕتۍ، چوٗنٛکہِ اسہِ چھُ حجت خداین بحیثیت نُمٲیندٕ بنٲیِتھ، یِتھ پٲٹھۍ مسلم بن عقیل آو نُمٲیندٕ بنٲیِتھ سوزنہٕ، یِتھے پٲٹھۍ چھِ أسۍ نُمٲیندٕ بنٲیِتھ۔ یہِ اسہِ امام سُنٛد فرمان چھُ، تہِ چھُ اسہِ۔ تتھ منٛز کوٚر تِمو اکُے لفظ استعمال، دوٚپکھ، بس یُس تُہۍ ونان چھِو، ییٖتۍ مطالبات چھِو برونٛٹھ کُن انان، أمِس کِس مُقابلس منٛز چھِ أسۍ أکِس چیٖزس مانان، بیٛاکھ چیٖز چھُ ضروٗری مانُن، اور اکھ چیٖز چھُ تُہنٛدِ خوشی باپتھ، مگر تتھ چھِ شرٲیِط۔ سُہ گۄڈٕنیُک چیٖز چھُ یہِ کہِ أسۍ ہسا کرو یورینیمس منٛز یُس افزودگی چھِ چلان، تتھ منٛز کرو أسۍ تھوڑا بہت لِمٹ کم۔ تمیُک لِمٹ کرو أسۍ کم، تِکیازِ تۄہہِ گژھیو تمہِ سۭتۍ دِلس تسکیٖن ہیوٗ۔ مگر یہِ تسکیٖن دِمو نہٕ أسۍ خٲلی کِہیٖنۍ۔ اتھ مُقابلس منٛز گژھن ایرانچہِ تمام پابندی برطرف یِنہِ کرنہٕ۔ اکھ صلوات سوٗزتو بر محمد۔ ایرانس پٮ۪ٹھ یِم پابندی، مٲلی پابندی یا تجارت یۄس امپورٹ ایکسپورٹ چھِ آسان، تتھ پٮ۪ٹھ پابندی، یِمن تمام پابندین کٔرِو برطرف۔ اتھ مُقابلس منٛز کرو أسۍ یورینیمُک یہِ اکھ حصہٕ یُس تُہۍ ونان چھِو، یُس اتھ منٛز کتھ باتھِ منٛز شٲمِل چھُ، اتھ ہسا کرو أسۍ کمی۔ اور دوٚیِم چیٖز چھُ کہِ أسۍ چھُ ووٚنمُت گۄڈے امامن کہِ ایٹم بم چھُ بناوُن حرام، أسۍ ہٮ۪کو نہٕ سُہ زٕہٕنۍ بنٲیِتھ کِہیٖنۍ۔ یِتھ پٲٹھۍ ییٚمہِ ساتہٕ گفت و شنید گٔیہِ، اَتھ گفت و شنیدس چھِ ونان، بظٲہِر چھُ ونان میٖڈیا، یہِ ہسا چھُ وُنہِ جٲری، وُنہِ چھُنہٕ اصلٕے گوٚو، جٲری گژھِ گفتگو روزُن۔ یہِ گفتگو چھُ فی الحال، یہِ مۄکلیو نہٕ کِہیٖنۍ، اَتھ پٮ۪ٹھ چھُ ہورٕ تہِ کتھ باتھ چلان۔ مگر ییٚمہِ ساتہٕ یہِ گفتگو مۄکلیو، أتھۍ سۭتۍ گٔیہِ امریکہس منٛز کابینہ ہٕنٛز میٖٹِنٛگ، یتھ منٛز تِمو یہِ پاس کوٚر کہِ أسۍ سا کرو ایرانس پٮ۪ٹھ حملہٕ۔ ایرانس پٮ۪ٹھ کیٛاہ حملہٕ کرو أسۍ؟ أسۍ سا گژھِ، یہِ چھُ ٹرمپ بدکار سٕنٛدۍ الفاظ، ایرانس پٮ۪ٹھ سا ییٚمہِ ساتہٕ أسۍ حملہٕ کرو، رہبر ہسا گژھِ یُن مارنہٕ، رہبر گژھِ شہیٖد یُن کرنہٕ۔ یُس صدرِ ایران چھُ، سُہ گژھِ یُن شہیٖد کرنہٕ۔ یا یِم تہِ، یۄس تہِ وزارت چھِ، سۄ گژھِ سٲرٕے ختم یِنۍ کرنہٕ۔ تیوٗت ہسا گژھِ یُن کرنہٕ یِمن پٮ۪ٹھ حملہٕ، یِہنٛدِ شہادتو پتہٕ گژھِ تیٖتۍ بم یِنۍ برساونہٕ کہِ عوام ہسا گژھِ یُن زبردستی سڑکن پٮ۪ٹھ کرنہٕ، تاکہِ سُہ کرِ تتہِ رجیٖم چینج، یعنی تِہنٛز حکوٗمتُک اصوٗل کرِ چینج۔ امیُک ییٚمہِ ساتہٕ یہِ کتھ وٲژ رہبر معظمس تام، رہبر معظمن فرموو واپس اکُے لفظ، فرموو تِمو واپس، دوٚپنکھ، یِمن یُس ژٕ ونان چھُکھ کہِ سون فوج چھُ طاقتس منٛز، سٲنۍ بحری بیڑٕ چھِ ہاے پاور، یِم ہٮ۪کن کُنہِ تہِ وقتہٕ، اتھ مُقابلس منٛز ہٮ۪کہِ نہٕ کٕہٕنۍ تہِ استقامت کٔرِتھ کِہیٖنۍ۔ یُس ژٕ یہِ ونان چھُکھ کہِ اسہِ منٛز ہا چھُ واریاہ طاقت، أسۍ چھِ پاورفُل، سُپر پاور چھِ أسۍ، مگر کُنہِ ساتہٕ چھُ لۄکُٹ ہتھیارا اکھ تیُتھ آسان۔ واللہ، رہبر معظم چھِ کران برابر تِمے الفاظ استعمال یِم عبدالمطلبن کٔرۍ خانہ کعبس برونٛٹھ کنہِ الفاظ استعمال۔ بس کُنہِ ساتہٕ ہیٚکہِ یہِ تہِ ثٲبت گٔژھِتھ، یتھ تُہۍ لۄکُٹ ہتھیار چھِو سمجھان، سُہ ہتھیار کرِ تُہنٛدِس پاورس ملیا میٹ۔ تُہُنٛد سورُے پاور گِرایہِ، سُہ کریو تۄہہِ زٔمیٖن those. تُہنٛدٮ۪ن ظٲلِم فوجیَن ہٕنٛزٕ قبرٕ چھِ تیار کٔرِتھ تمام جاین پٮ۪ٹھ، تمام بیسن پٮ۪ٹھ۔ تُہۍ ہسا تُلِو بوٚڑ بارٕ نۄقصان، اور یِم تۄہہِ بحری بیڑٕ چھِو أنٛدۍ پٔکۍ تھٲومٕتۍ، مُمکِن چھُ یِم لۄکٕٹۍ ہتھیار کرن تِمن غرقِ دریا، اور دُنیاہہِ خٲطرٕ روزِ اکھ بوٚڑ بارٕ عبرتناک واقعہ أزیُک یہِ جنگ۔ یہِ چھُ رہبر معظم واپس فرمان۔ تِہنٛدِ صحت و سلامتی خٲطرٕ بآوازِ بلند اکھ صلوات۔ فی الحال یہِ کتھ وٲژ، مطلب، کُنہِ حدس پٮ۪ٹھ تہِ چھنہٕ کِہیٖنۍ، تہٕ بہرحال جٲری تہِ چھےٚ یہِ کتھ باتھ۔ دوٚیِم مسئلہٕ یُس تۄہہِ برونٛٹھ کنہِ چھُ از عرض کرُن، سُہ چھُ یہِ کہِ یُس وٕنکیٚنس یتھ کشمیٖرس منٛز ڈرگس چھِ زیادٕ عام، مثلاً تۄہہِ وٕچھِو، یَوَے وٕچھِو تۄہہِ، شاید اوس زٕ دۄہ برونٛہہ یا بلکہِ یہِ چھُ اکھ ہفتہٕ برونٛہہ گوٚمُت معاملہٕ، ایس ایس پی گاندربلن چھُ روٚٹمُت ٲٹھ یا نو نفر چھِ تِمو گرفتار کٔرمٕتۍ، یتھ منٛز ڈاکٹر تہِ چھُ اکھ، ہریانُک شاید، غالباً ہریانُک ڈاکٹر۔ تٔمۍ ڈاکٹرن چھِ، یِمو نوو چھُ لُکن، مطلب، فونس پٮ۪ٹھ یِتھ پٲٹھۍ تُہۍ کران سُہ میسیج کران، OTP دِوان یا یِتھ سمگلنگ یِمو کٔرمٕژ، یِمن نِش چھُ آمُت ضبط کرنہٕ۔ اکھ نِوٕز چھِ یہِ کہِ 209 کرور رۄپین ہٕنٛز، کِنہٕ حظ؟ 209 کرور رۄپین ہٕنٛز رقم۔ بیٚکِس بیٛاکھ نِوٕز چھِ 400 کرور رۄپیہِ ہسا چھِ یِمن نِش آمٕتۍ وصوٗل کرنہٕ۔ امہِ موٗجوٗب چھِ اسہِ شاباش دِنۍ ایس ایس پی گاندربلس۔ ایس ایس پی گاندربل یُس، ییٚمۍ سُنٛد ناو خلیل پوسوال چھُ، کِنہٕ حظ؟ خلیل پوسوال، ییٚمۍ یہِ بٔڑ بارٕ کامیٲبی کٔر۔ یِہے گژھِ حکوٗمت آسٕنۍ۔ اگر واقعاً یِتھے پٲٹھۍ کرن حکوٗمت، پتہٕ کُس تہِ کرِ حکوٗمت، تتھ حکوٗمتس سۭتۍ گژھِ نہٕ کٲنٛسہِ اختلاف۔ اگر مُلکس منٛز سمگلر گژھن نہٕ پٲدٕ، چرسی گژھن نہٕ پٲدٕ، بدکار گژھن نہٕ پٲدٕ، یِمن پٮ۪ٹھ لگہِ قدغن، یہِ چھُ ساروی کھۄتہٕ بہتریٖن۔ اَمہِ خٲطرٕ چھِ أسۍ شاباش دِوان یُتھ أمِس SSP صٲبَس، ییٚمۍ یُس بہتریٖن کٲم انجام دِژ اور أمۍ کوٚر اکھ بوٚڑ بارٕ سکینڈل نوٚن، تاکہِ باقٕے لوٗکھ تہِ روزن، تمام جوان روزن اَمہِ نِش ہوشیار یِمن معاملاتن سۭتۍ۔ کانٛہہ ما اَنہِ کٲنٛسہِ پننِس دوسس منٛز۔ وٕنکیٚنس چھُ میٖڈیہٕکۍ ذٔریعہٕ تہِ اِنسانس اکاؤنٹ چھِ یِوان خٲلی کرنہٕ، تِم طریٖقہٕ چھِ، تِتھ کٔنۍ چھِ ہائی جیک یِوان کرنہٕ، ہیکر چھِ وٕنکیٚنس موٗجوٗد، تِمن نِش روزن سٲری جوان خبردار اور حکوٗمت تہِ روزِ پنٕنۍ مُسلسلہ کوٗشِش کران تاکہِ مُلکس منٛز گژھِ نہٕ بد امنی پٲدٕ کِہیٖنۍ۔ یہِ چھُ دوٚیِم یُس حالات حاضرُک اکھ اہم نُقطہٕ اوس، یُس جوانن تام واتناوُن اوس، تِکیازِ جوان روزن اتھ بارس منٛز خبردار۔ بیٛاکھ اکھ اِلیٖگل پرٛاسٮ۪س چھُ گوٚمُت، یُس غالباً بٹشاہ چوک چھُ گوٚمُت۔ بٹشاہ چوکس منٛز چھُ نئی بستی ناوُک اکھ جاے، ییٚتہِ أکۍ جوانن چھِ کٔرمٕژ کوٗشِش، سُہ چھُ گرِ چھُ تٔمِس ڈرمن منٛز آب آسان، بیٚیہِ چھُس ٹیوٗب ویل منٛز کڑان آب۔ تٔمۍ ٹیوٗب ویل کِس آبس چھُ کران کٲم، تتھ چھُ سُہ بران براہ راست، سُہ آسہِ صاف پانے، سُہ چھُ بران براہ راست بوتلن۔ تمہِ پتہٕ چھُ تتھ فیک لیبل لگاوان، رجسٹریشن چھنہٕ اتھ پلانٹس، یہِ چھُنہٕ پلانٹے گۄڈٕ، اتھ کیٛاہ رجسٹریشن آسہِ؟ یہِ چھُ کٕنان یہِ آب اصل پٲٹھۍ، یِتھ پٲٹھۍ باقٕے آب چھِ یِوان بازرس منٛز کٕننہٕ۔ یہِ أمۍ سٕنٛز یہِ اِلیٖگل پرٛاسٮ۪س تہِ کٔر سٹاپ پُلیٖسن اور یہِ کوٚرُکھ گرفتار۔ تہٕ أمِس نِش یُس اَمہِ آیہِ کانٛہہ میٹیٖریل جمع اوس، یہِ کوٚرُکھ أمِس سورُے ضبط۔ اَمہِ خٲطرٕ چھِ اکھ بٔڑ بار مُبارک بٲدی حکوٗمتس تہِ تہٕ بیٚیہِ سٲنِس عوامس تہِ، تِکیازِ اگر یِژھٕ کامہِ سٲنِس یتھ قومس منٛز گژھن، لوٗکھ یِن بچاونہٕ، تیٚلہِ چھِ یِتھِس حکوٗمتس أسۍ مُبارک باد اَمہِ وِزِ پیش کران۔ تہٕ وٕنکیٚن کِس یتھ حالاتِ حاضرس منٛز ٲسۍ یِمے زٕ ترٛےٚ پوینٹ تۄہہِ برونٛٹھ کنہِ ضروٗری، یِم ٲسۍ عرض کرٕنۍ تُہنٛدِس خدمتس منٛز، تِکیازِ دوٚیِم خطبہٕ چھُ سون آسان حالاتِ حاضرس پٮ۪ٹھ مشتمل۔ اور ٲخری عرض چھُم کرُن یہِ، مولانا نذیر صٲب، یِم خدیجۃ الکبریٰ گنڈیسی بٹ حض، گنڈیسی بٹس منٛز چلاوان، تِم ٲسۍ صُبحٲے فون کران مےٚ، تِم ٲسۍ ونان، تِمو چھُ اکھ بہتریٖن کٲم یہِ انجام دِژمٕژ۔ تِمو چھِ یِم کیلنڈر حض چھٲپۍمٕتۍ حض۔ حالانکہِ مےٚ چھُ تِمو اکھ سوٗزمُت گرے حض، تہٕ مگر مےٚ وُچھ یہِ کیلنڈر تہِ واریاہ اصل۔ مثلاً کُنہِ ساتہٕ چھُ نمبر 7 چھِ یتھ منٛز دِتھ، نمبر 2 چھِ یتھ منٛز نمازِ خٲطرٕ ٹایم ٹیبل دِتھ، تۄہہِ چھو نہٕ باقین جاین گژھنٕچ ضروٗرت کِہیٖنۍ۔ اکُے چیٖز یتھ چھِ ونان، مثلاً یتھ أسۍ ونان 4 in 1، 3 in 1، 2 in 1 چھُنہٕ آسان، یہِ چھُ تقریباً 4 in 1۔ یتھ منٛز چھُ اوقات الصلوٰۃ تہِ، اور یِم تۄہہِ ڈیٹ چھِو وٕچھِنۍ تِم تہِ چھِ اتھ منٛز، اور امہِ علاوٕ چھِ اتھ منٛز تِم تاریخ یِمن مطلب شہادت چھِ آسان یا ولادت چھِ آسان، سۄ چھِ بآسٲنی بغیر کُنہِ پریشٲنی یتھ منٛز یِمو کٔرمٕژ، یتھ منٛز چھٲپمٕژ۔ اور خصوٗصیت سان اکھ چھُ أسۍ کران کٲم، أسۍ ہٮ۪مو یہِ اخبار، اَسہِ کٔرۍ پنٕنۍ واریاہ چیٖز گٔے اَسہِ آسان، مگر اکھ بوٚڑ بار چیٖز یُس اَسہِ کوٚر، یُس اَسہِ کٲشِر پٲٹھۍ یتھ أسۍ خداے تعالیٰ مطلب مدد کرِ یا خداے تعالیٰ دِیہِ بہتریٖن جزا، سُہ چھُ یہِ کہِ یہِ مولوی صٲب چھُ اکھ اہم کٲم کران۔ یہِ چھُ دُختران سانٮ۪ن ملت چٮ۪ن کورٮ۪ن تعلیٖم فراہم کران۔ تمہِ خٲطرٕ اگر أسۍ أمِس یہِ 50، 100 کُنہِ یِمن جاین کیلنڈر آسن نہٕ یِم وٲتمٕتۍ، تِم جوانہٕ ہٮ۪ن یتھ مٔلۍ، نیٚبرٕ کنہِ چھُ شاید امیُک کٕنن وول موجود یُس نذیر صٲبن پننہِ طرفہٕ چھُ سوٗزمُت۔ لہذا بہٕ چھُسو ونان پننہِ طرفہٕ بحیثیت اکھ ذمہ دار امام جمعہ کہِ ییٚمِچ خریدٲری کٔرِو زیادٕ، یہِ چھُ واریاہ زیادٕ فٲیدٕ مند، سۭتۍ سۭتۍ چھُ تُہنٛدِ ٲخرت خٲطرٕ زیادٕ فٲیدٕ مند۔ بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له